الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. محترم و مکرم میانیو ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ورحمۃ اللہ وبرکاتہ۔ سون یہِ کورس آو عربی سیکھیں قرآن سمجھیں آسان طریقے سے۔ أزیُک سبق، آز چھُ اَسہِ 11ہِم سبق، 11ہِم سبقُک گۄڈٕنیُک حصہٕ۔ یتھ سبقس تام، ییٚمہِ سبقہٕ کِس اختتامس تام چھِ أسۍ 131 نٔے الفاظ ہیٚچھان، تِہُنٛد مطلب معنی ہیٚچھان۔ 131 نٔے الفاظ ہیٚچھان، یِم قرآنِ پاکس منٛز 30,797 لٹہِ استعمال چھِ گٔمٕتۍ۔ 30,797 لٹہِ استعمال چھِ گٔمٕتۍ۔ چوٗنٛکہِ أزکِس کورس چھِ، آز آسِوٕ تۄہہِ یُس مےٚ ابتدٲہسٕے منٛز سورہ شریٖفس تلاوت کٔر، آز چھُ سورہ اخلاص، امیُک مطلب، امیُک معنی اور اتھ بارس منٛز کیٛاہ چھُ، سُہ کرو آز بیان انشاءاللہ۔ چوٗنٛکہِ سورۃ الاخلاص، سورہ اخلاص، یہِ چھُ یِتھ پٲٹھۍ چھُ بظٲہِر اکھ لۄکُٹ سورہ اکھ، مگر یہِ چھُ جامع، یہِ چھُ معنی مطلب لحاظہٕ اور امِچ اہمیت، افادیت، عظمت، تمہِ لحاظہٕ چھُ یہِ واریاہ بوٚڑ سورہ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ وٕچھو نا، یُس امیُک نزول چھُ، ابتدٲیی دورس منٛز چھُ یہِ سورہ نٲزِل گژھان اور نبی پاک صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ توحیٖدٕچ دعوت چھِ دِوان، گۄڈٕنِچ کتھ تھاوو أسۍ یاد یہِ کہِ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم توحیٖدٕچ دعوت چھِ دِوان، تتھ منٛز چھِ لوٗکھ چھِ کران چِمہِ گویاں بات، کتھٕ چھِ لگان کہِ یِمن یۄتھ توحیٖدس کُن یِم دعوت چھِ دِوان، سُہ کُس چھُ؟ تٔمۍ سُنٛد تعارُف کیٛاہ چھُ؟ تٔمۍ سُنٛد حسب و نسب کیٛاہ چھُ؟ تٔمۍ سُنٛد خاندان کُس؟ تٔمۍ سُنٛد اولاد، تٔمۍ سُنٛد ما، تٔمۍ سُنٛد مول موج، یِم کم چھِ؟ سُہ کر آو، کیٛاہ؟ تہٕ اتھ سوٗرس منٛز چھُ امیُک مُکمل یِوان، اللہ تبارک و تعالیٰ چھُ یہِ سوٗرٕ نٲزِل کران، یتھ منٛز مُکمل جامع آیہِ چھِ تعریٖف گژھان۔ حضرت نبی پاک صلی اللہ علیہ وسلم چھِ نبی پاک صلی اللہ علیہ وسلم اکھ جامع تعارُف کرناوان خۄداے سُنٛد۔ سُے چھُ یتھ سوٗرس منٛز، اور اتھ سوٗرس چھُ ناو اخلاص۔ اور اتھ منٛز چھِ بُنیٲدی، ییٚمہِ ساتہٕ أسۍ وٕچھو، امہِ سوٗرٕچ عظمت کیٛاہ چھِ، قرآنِ پاک ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، امِچ تھیٖم کیٛاہ چھِ، اَمِکۍ یِم بٔڑۍ بٔڑۍ موضوٗعات کیٛاہ چھِ، مرکزی موضوٗعات چھِ، تِم چھِ ترٛےٚ۔ مرکزی موضوٗعات، یہِ تھاوو أسۍ دوٚیِم کتھ یاد، قرآنِ پاکٕکۍ مرکزی موضوٗعات چھِ ترٛےٚ بٔڑۍ موضوٗع، یِم چھِ قرآنِ پاکس منٛز۔ گۄڈٕنیُک چھُ توحیٖد۔ توحیٖد کہِ خۄداے چھُ اکھ، تٔمِس چھُنہٕ کانٛہہ، نہ اولاد، نہ کانٛہہ عبادت تٔمۍ سٕنٛز کرٕنۍ، سُہ چھُ معبوٗد، مدد کرن وول سُہ۔ یہِ سٲری چیٖز، اتھ منٛز چھُ اَسہِ خۄداے چھُ توحیٖد، خۄداے سُنٛد توحیٖد ربوبیت لحاظہٕ، کیٛاہ وَنان، الوٗہیت لحاظہٕ، سُہ چھُ اکھ۔ دوٚیِم چیٖز، رسالت۔ دوٚیِم موضوٗع یُس قرآنِ پاکُک چھُ، سُہ چھُ رسالت۔ انبیاء علیہ الصلوۃ والسلامن یۄس ییٚمہِ سٕنٛز نبوت تِمن، یُس تِمو پیغام دیُت لُکن، یۄس تِمو دعوت دِژ خۄدایس کُن، یۄس خۄدایس کُن یِنٕچ دعوت دِژ لُکن، تمیُک سُہ چھُ سُہ دعوت، تِم دعوتٕکۍ پہلو چھِ قرآنِ پاکس منٛز انبیاء علیہ الصلوۃ والسلامن ہٕنٛدۍ بیان آمٕتۍ کرنہٕ۔ اور ترٛیٚیِم چیٖز چھُ، سُہ چھُ آخرت۔ مرنہٕ پتہٕ یُس یہِ عارضی زندگی چھِ، یہِ ختم گژھن واجٮ۪ن زندگی، ییٚمہِ خٲطرٕ أسۍ، کیٛاہ وَنان، آمٕتۍ چھِ، سُہ چھُ اصل ٲخرت، یَتھ دُنیاہَس منٛز کرو أسۍ ٲخرتٕچ تیٲری۔ تَمیُک تِم موضوٗعات چھِ، مرنہٕ پتہٕ کیٛاہ گژھن وول چھُ، تہِ چھُ اللہ تبارک و تعالیٰ قرآنِ پاکس منٛز بیان کران۔ ترٛےٚ چیٖز، اکھ گوٚو الوٗہیت، گۄڈٕنیُک گوٚو توحیٖد، دوٚیِم چھُ رسالت اور ترٛیٚیِم چھُ آخرت۔ یِم چھِ ترٛےٚ قرآنِ پاکٕکۍ مرکزی ترٛےٚ موضوٗع۔ بہرحال، یُس أزیُک سوٗرٕ چھُ سورۃ الاخلاص، اتھ منٛز چھِ أسۍ وٕچھان، أسۍ کرو امیُک ابتدا، سورہ اخلاص، یُس اتھ معنی تہٕ مطلب لحاظ سمجھِ، معنی مطلب لحاظ، تشریح لحاظ اتھ سمجھِ، تفکر تدبر سان اصل پٲٹھۍ اتھ پٮ۪ٹھ غور و فکر کرِ، پتہٕ اصل پٲٹھۍ یہِ سمجھِ، تٔمۍ سُنٛد ایمان چھُ گژھان خٲلص۔ تٔمۍ سُنٛد ایمان چھُ گژھان کٲمِل، مُکمل۔ سُہ چھُ سمجھان اتھ منٛز کہِ خۄدایس سۭتۍ کُس تعلق چھُ مےٚ۔ اَمے چھُ اتھ سوٗرس ناو سورۃ الاخلاص۔ سورۃ الاخلاص۔ گۄڈے چھُ اتھ منٛز قل۔ قل۔ یِتھ پٲٹھۍ بہٕ ابتداہس منٛز ووٚن مےٚ کہِ نزول کیٛاہ چھُ امیُک، سبب نزول کیٛاہ چھُ امیُک، یہِ کِتھ پٲٹھۍ گوٚو نٲزِل۔ اور ییٚمہِ ساتہٕ تِمو نبی پاک صلی اللہ علیہ وسلمن عرض کوٚر تِمو، اَسہِ ؤنِو حظ، خۄداے سُنٛد تعارُف کیٛاہ چھُ؟ اللہ تبارک و تعالیٰ ہن کوٚر یہِ سوٗرٕ نٲزِل، قل، کہہ دیجیے۔ یہِ چھُ امپیریٹِو سینٹینس، قل، آرڈر، حُکُم یا رِکویسٹ۔ اتھ منٛز چھُ قل، کہہ لیجیے۔ یہِ چھُ، یِتھ پٲٹھۍ اَسہِ پوٚر نا، اَسہِ پَریو ورب، ہاں؟ وربس پَرے اَسہِ فعل، ٲٹھمِس سبقس منٛز، نٔیمِس سبقس منٛز پٔرۍ اَسہِ، پٔتمِس سبقن منٛز پٔرۍ اَسہِ فعل۔ تتھ منٛز تہِ پٔرۍ اَسہِ تِمے ضمائر متصلہ، تٔتھۍ پیٹرنس پٮ۪ٹھ ضمائر متصلہ منفصل، تَمے آیہِ پوٚر اَسہِ تِم فعل تہِ۔ فعل، فعلوا، فعلت، فعلتم، فعلت، فعلنا، فعلت۔ یِم پٔرِتھ۔ یِتھے پٲٹھۍ چھُ قال۔ قال تہِ چھُ تَمہِ آیہِ فعل، اتھ منٛز چھُ تھوڑا ترمیٖم گژھان تھوڑا، مگر چھُ تَمہِ آیہِ۔ قال، قال اس نے کہا، قال اس نے کہا۔ یِتھے پٲٹھۍ چھُ اتھ تہِ۔ قالوا، ان سب نے کہا۔ أتھۍ منٛز چھُ امپیریٹو سینٹینس یُس آرڈر چھُ، قل، قل کہہ دیجیے، قل کہہ دیجیے۔ قال اس نے کہا، ان سب نے کہا، لیکن یہِ چھُ قل کہہ دیجیے۔ یہِ پرو أسۍ برونٛٹھ کُن، قل کہہ دیجیے۔ اے اللہ کے نبی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو حض، قل کہہ دیجیے۔ قل گوٚو قل کہہ دیجیے۔ ہو پوٚر اَسہِ اَمہِ برونٛٹھ۔ ہو کیٛاہ گوٚو؟ ہو مسلم، هم مسلمون، انت مسلم، انتم مسلمون، انا مسلم، نحن مسلمون، هي مسلمة۔ مسلمان۔ تہٕ یہِ پوٚر اَسہِ۔ یِتھے پٲٹھۍ چھُ ہو ییٚتنَس آمُت۔ ہو، ہو اللہ، وہ اللہ ہے۔ ہو اللہ، اللہ چھُ خۄداے سُنٛد ذٲتی ناو۔ قل کہہ دیجیے، ہو، وہ، اللہ، اللہ ہے۔ قل کہہ دیجیے، ہو اللہ، وہ اللہ ہے۔ وہ اللہ، ہو اللہ، وہ اللہ، احد، ایک ہے۔ احد، احد گوٚو اکیلا۔ یُس اکیلا آسہِ، احد۔ گِنتی منٛز چھُ اَسہِ یِوان احدی یا واحد۔ یہِ چھُ احد، احد، اکیلا، یُس اکوے آسہِ۔ ہاں؟ اَمے چھُ قل کہہ دیجیے، ہو اللہ، وہ اللہ، احد، ایک ہے۔ کہہ دیجیے کہ وہ اللہ ایک ہے۔ ایک ہے۔ یہِ چھُ، یَتھ منٛز چھُ اَسہِ لہذا، یَتھ منٛز أسۍ برونٛٹھ کُن پَرو مزیٖد، قل کہہ دیجیے، ہو اللہ، وہ اللہ، احد، ایک ہے۔ یہِ تھاوو گۄڈٕنِچ چیٖز یاد۔ اَتھ کَرٕ مزیٖد تشریح۔ دوٚیِم چھُ اللہ۔ دوٚیِم آیت چھِ اللہ۔ اللہ چھُ خۄداے سُنٛد۔ اللہ الصمد۔ اللہ الصمد۔ گوٚو دوٚیِم آیت۔ اللہ، اللہ صمد۔ صمد کٔمِس وَنو؟ صمد گوٚو یُس مضبوٗط آسہِ۔ ہاں، جو اپنے، اگر تَتھ پٮ۪ٹھ حملہٕ گژھِ، اکھ کٔنۍ اکھ نِمو، پتھر اکھ نِمو، ہاں، پتہٕ روزِ اِنسان، تَتھ چلاوو أسۍ تیٖر۔ ہاں، سُہ بناوو أسۍ ڈھال۔ تَتھ گژھِ کینٛہہ تِمو تیٖرو سۭتۍ؟ کِہیٖنۍ۔ مضبوٗط۔ یِتھے پٲٹھۍ چھُ خۄداے چھُ مضبوٗط۔ اور صمد چھِ وَنان بے نیاز۔ یعنی ہر لحاظ تمام صفاتن منٛز چھُ خۄداے بے نیاز۔ بے نیاز۔ تہٕ سُہ چھُنہٕ، ییٚمِس سٕنٛدۍ أسۍ سٲری محتاج چھِ۔ یہِ کینٛژھا اللہ تعالیٰ ہن پٲدٕ کوٚر، سُہ چھُ خۄداے سُنٛد مخلوٗق۔ اور سُہ چھُ خٲلق، سُہ چھُ بناوَن وول۔ اور باقی جو ہے، ہم سب اس کے محتاج ہیں، وہ کسی کا محتاج نہیں۔ ہاں؟ خۄداے چھُ یُس نہٕ صمد گوٚو، وہ بے نیاز ہے۔ کن چیزوں میں؟ کہ سب اس کے محتاج ہے، وہ کسی کا محتاج نہیں۔ ہم سب اس کے، تمام مخلوقات اس کے محتاج ہے اور وہ کسی کا محتاج نہیں۔ تٔمِس چھِ وَنان صمد، صمد، بے نیاز۔ خۄداے چھُ بے نیاز۔ اللہ، اللہ الصمد، اللہ بے نیاز ہے۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم چیٖز، لم، لم یلد، یلد، لم یلد۔ یہِ چھُ مضارع، مےٚ ؤنیو تۄہہِ اَمہِ برونٛٹھ، سُہ پَرو أسۍ آز، آز چھُ اَسہِ پَرُن۔ لم یلد، برونٛٹھ کُن پَرو أسۍ، لم یلد۔ لم اَسہِ پَریو ماضیَس منٛز پَریو اَسہِ ما، ما فعل، اس نے نہیں کیا۔ ما کو معنی کیٛاہ چھُ؟ نہیں۔ اکھ معنی چھُ ماس نہیں۔ ما فعل، ما فعلوا، ان سب نے نہیں کیا۔ ما، یا یِتھے پٲٹھۍ پَریو أسۍ لا، نعم۔ ہاں؟ لا معنی؟ ما تہِ گوٚو نہیں۔ لم تہِ چھُ نہیں۔ وۄنۍ فرق کیٛاہ چھِ؟ یَتھ لمس منٛز چھُ، یہِ چھُ یِوان مضارعس پٮ۪ٹھ، یہِ چھُ یِوان فیوٗچر ٹینسس پٮ۪ٹھ، یہِ چھُ یِوان موجوٗدہ زمانس پٮ۪ٹھ۔ ہاں، لیکن ترجمہٕ چھُ اَمیُک گژھان سُے، ما، نہیں۔ یہِ چھُ کران مضارعس ماضیَس منٛز تبدیٖل۔ صیغہٕ چھُ یِوان، ورب چھُ یِوان، ورب چھُ ییٚتہِ یِوان مضارع، ورب چھُ یِوان فیوٗچر ٹینس، یِنہٕ وول زمانہٕ، مگر یہِ چھُ اَتھ کران ماضیَس منٛز تبدیٖل، لمہٕ سۭتۍ چھُ گژھان تبدیٖل۔ باقی چھُ یہِ تہِ چھُ باسان بنان نہیں۔ نہیں چھُ اتھ لم یلد، نہیں اس نے جنا۔ لم یلد، ولد یلد والد، ہاں، اسی سے بنے یہ سب۔ والد، اولاد۔ لم یلد، نہیں جنا اس نے، نہیں جنا اس نے کسی کو۔ لم نہیں، یلد جنا اس نے۔ ہاں، کسی کو چھِ أسۍ پتہٕ بڑاوان، أمِس چھِ کتھ گژھان کلیئر۔ لم یلد، نہیں جنا اس نے کسی کو۔ لم یلد، نہیں جنا اس نے کسی کو۔ ہاں، پتہٕ چھُ بیٛاکھ جملہٕ، ولم۔ ولم، اور نہیں، یا اور نہ۔ یولد، یولد۔ یہِ لم چھُ بیٚیہِ ٲخری حرفس پٮ۪ٹھ دِوان جزم۔ تۄہہِ آسِوٕ وُچھُن لم یلد، نہیں جنا اس نے کسی کو، ولم اور نہ، یولد، وہ جنا گیا۔ یہِ چھُ ایکٹیو ورب، ایکٹیو ورب، فعل معروف۔ یہِ چھُ فعل مجہول، پیسِو ورب، پیسِو وایِس، ایکٹیو وایِس۔ ہاں، ولم یولد، اور وہ نہ جنا گیا، اور نہ جنا گیا، اور نہ وہ جنا گیا۔ یعنی نہ زاو تٔمِس کانٛہہ، نہ زاے تِم کٲنٛسہِ۔ دۄنوَے چیٖز۔ لم یلد، نہ اس نے جنا، یعنی کوئی اس سے پیدا نہیں ہوا۔ اولاد، یِم تہِ اولاد چھِ، یِم چھِ اَسہِ۔ خۄدا چھُ یِمن نِش منزہ تہٕ پاک۔ تِمن چھُنہٕ کٕہٕنۍ اولاد، تِمن زاو نہٕ کٕہٕنۍ۔ تِم چھِ اولاد نِش پاک۔ اور نہ زاے تِم کٲنٛسہِ۔ ییٚلہِ تِم زیان کٲنٛسہِ، نعوذ باللہ، تیٚلہِ اوس نا تِم، تیٚلہِ یا تِمن تہِ اوس تیٚلہِ نیرُن۔ اور پھر وہ کسی کا وہ سلسلہ چلتا، وہ آیا، پھر وہ گیا، وہ آیا۔ ییٚتہِ چھُنہٕ تہِ کِہیٖنۍ۔ خۄدا چھُ ازلہٕ پٮ۪ٹھَے، ہمیشہِ پٮ۪ٹھَے، گۄڈٕ پٮ۪ٹھَے۔ ہاں، اس لیے ولم یولد۔ اور نہ وہ جنا گیا، نہ زاے تِم کٲنٛسہِ، نہ زاو تِمن کانٛہہ، نہ زاے تِم کٲنٛسہِ۔ لم یلد، نہ وہ جنا، نہ اس نے جنا کسی کو۔ لم یلد، نہ اس نے جنا کسی کو۔ ولم یولد، اور نہ وہ جنا گیا، اور نہ وہ جنا گیا۔ گویا ٹھیٖک؟ گوٚو کلیئر یہِ؟ ولم یولد۔ ولم یکن لہ۔ و، ژوٗرِم آیت چھِ ولم۔ لمس کیٛاہ کرو ترجمہٕ؟ اور نہ۔ ولم یکن۔ اصل میں تھا یکن۔ یکن۔ ییٚتہِ تہِ اوس، ییٚتہِ تھوڑا ترمیٖم پرو أسۍ برونٛٹھ کُن۔ اصل میں تھا کان یکون ہونا۔ کان، کانو۔ یہِ چھُ اَمہِ آیہِ چھُ یہِ تہِ، کان۔ ہوا، وہ ہوا۔ یا وہ تھا۔ تھا کے معنی بھی یِوان۔ یکن۔ اور نہ یکن۔ لم آو نا یتھ۔ لم کی وجہ سۭتۍ آو تھوڑا تبدیلی۔ وۄنۍ چھِ أسۍ پران یتھ ولم یکل۔ ولم یکل۔ یا گۄڈٕ پرو أسۍ ولم یکن۔ اور نہ ہے۔ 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 لہ۔ لہ اس کا، ہاں؟ ٹھیٖک۔ یہِ چھُ اَسہِ پوٚرمُت آلریڈی۔ لہ۔ لہ۔ لہ معنی لیے۔ لہ یا لیے۔ للہ۔ الحمد للہ۔ تمام تعریف و شکر للہ، اللہ کے لیے ہے۔ یا اللہ کے لیے، لیے۔ لہ، اس کے لیے۔ لہ، لہم، لک، لکم، لی، لنا۔ ہاں، یہ کیا چھُ؟ لہ، اس کے لیے۔ اور نہ ہے لہ، اس کا، اس کے لیے۔ ٹھیک ہے؟ اور نہ ہے اس کے لیے یا اس کا کفواً۔ کفو، کیٛاہ چھُ؟ کُفا نہٕ کینٛہہ، کفواً، کفواً۔ ہمسر، برابر۔ برابری میں کوئی نہیں ہے اس کا، اس کے برابری میں کوئی نہیں ہے۔ سُہ چھُ واحد ہے، وہ اکیلا ہے۔ ولم یکن لہ، اور نہ ہے اس کا کفواً، ہمسر یا برابر، احد، کوئی۔ ولم یکن لہ کفواً احد۔ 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 ولم یکن لہ کفواً احد۔ ٹھیٖک؟ یہِ گوٚو ژوٗرِم آیت۔ ولم یکن لہ کفواً احد۔ احد معنی ایک، اکیلا یا کوئی۔ ییٚتہِ چھِ گژھان، ییٚتہِ چھِ یِوان معنی یتھ کوئی۔ یہِ چھُنا وَنان جملہٕ تہِ کیٛاہ چھُ؟ اور نہ ہے اس کا کوئی ہمسر، اور نہ ہے اس کا کوئی ہمسر، کوئی برابر، اس کے برابر میں کوئی نہیں ہے۔ ولم یکن لہ، اور نہ ہے اس کا کوئی ہمسر، اور نہ ہے اس کا کوئی ہمسر، اور اس کا کوئی ہمسر نہیں ہے۔ ٹھیٖک چھا؟ یِم چھِ ژور صفات بٔڑۍ خۄداے سُنٛد تعارُف۔ ییٚتہِ چھِ أسۍ ژۄن چیٖزن ژور چیٖز ہیٚچھان۔ خۄداے چھُ یَتھ منٛز ژور چیٖز، بٔڑۍ چیٖز ژور بیان کران۔ گۄڈٕنیُک گوٚو، خۄداے چھُ ذاتس منٛز اَکُے۔ ذات کے اعتبار سے وہ ایک ہے۔ یہِ چھُ گۄڈٕنِچ آیت منٛز چھِ أسۍ وٕچھان صاف طور پر احد۔ نہ اس کا کوئی اولاد ہے، نہ اس کا کوئی بیٹا ہے، نہ بیٹی، نہ ماں، نہ باپ اور نہ کوئی خاندان، کچھ نہیں۔ وہ اکیلا ہے، ایک ہی ہے۔ سُہ چھُ یَتھ منٛز، قل هو اللہ احد، کہہ دیجیے اے محمد صلی اللہ علیہ وسلم، هو اللہ، وہ اللہ، احد، ایک ہے۔ کہہ دیجیے کہ وہ اللہ ایک ہے۔ اللہ الصمد، اللہ بے نیاز ہے، بے نیاز ہے، اللہ بے نیاز ہے، اللہ بے نیاز ہے۔ سُہ چھُ تمام صفاتن منٛز بے نیاز۔ صفاتن منٛز چھُ سُہ بے نیاز۔ الرحمن، الرحیم، الخالق، المالک، یِم تہِ خۄداے سٕنٛدۍ صفات چھِ، سُہ چھُ خۄداے پننٮ۪ن صفاتن منٛز کٲمل، مکمل۔ اور اس جیسا کوئی نہیں ہے۔ صفاتن، یُس تہِ تٔمۍ سٕنٛدۍ صفات، تِم چھِ، سُہ چھُ تتھ منٛز مکمل۔ سُہ چھُ غٲب زانان، سُہ چھُ کٲمل طور پر سورُے تمام غٲب زانان، تمام دِلچٮ۪ن خیال، یِم اَسہِ دِلس منٛز خیال چھِ وۄتھان، یہِ تہِ چھُ خۄداے زانان۔ ٹھیٖک چھا؟ یِہوٚے چھُ اللہ الصمد۔ صفات میں بھی وہ بے نیاز ہے۔ وہ سب کی حاجت روائی، سب کی مدد کرتا ہے اور اس کو کسی کی مدد کی ضرورت نہیں۔ ٹھیک ہے؟ اللہ الصمد، خۄداے چھُ بے نیاز۔ ترٛیٚیِم چھُ لم یلد، نہیں جنا اس نے کسی کو۔ لم یلد، نہیں جنا اس نے کسی کو۔ ولم یولد، اور نہ وہ جنا گیا کسی سے۔ پیسِو وایِس۔ اور نہ وہ جنا گیا کسی سے، اور نہ وہ جنا گیا کسی سے چھِ بڑاوان پتہٕ۔ ولم یولد، اور نہ وہ جنا گیا۔ ولم یکن لہ، اور نہیں ہے اس کا کفوا احد، کوئی ہمسر، اور نہیں ہے اس کا کوئی ہمسر۔ ٹھیٖک چھا؟ گوٚو یہِ کلیئر؟ کٔژ موضوعات؟ ہاں، بہٕ اوسُس کران بیان، گۄڈٕنیُک ووٚن مےٚ، خۄداے چھُ ذاتس منٛز اکھ، اور صفاتن منٛز تہِ چھُ خۄداے اکوے، اور ترٛیٚیِم چھُ حقوٗقن منٛز تہِ چھُ خۄداے اکُے۔ حق حقوٗقن منٛز، یعنی اس کی سب، تٔمۍ سٕنٛز عبادت کرٕنۍ چھِ، یہِ چھِ سارنٕے اَسہِ کرٕنۍ۔ ہاں، یہِ چھُ خۄداے چھُ حق تھاوان یہِ کہ اس کی پرست، اس کی عبادت کی جائے۔ رکوع، سجدٕ، خۄداے جھُکُن، دعا کرُن، یہِ چھُ خۄداے سُنٛد حق۔ اور اتھ منٛز تہِ چھُ اَسہِ سُہ خۄداے کٲمِل مانُن۔ سجدٕ شوٗبہِ خۄدایس اور دعا چھُ کرُن خۄدایس۔ آ، تٔمِس چھُ منٛگُن، خۄدایس زارٕ پار کرُن۔ سجدٕ تہِ چھُ خۄدایس کرُن۔ یہِ چھُ سورُے اتھ منٛز، ہاں؟ پوٗرٕ کٲمِل توحیٖد چھُ اتھ منٛز۔ اور حقوٗقن منٛز تہِ چھُ سُہ اکھ۔ اور ژوٗرِم چھُ، تٔمِس برابر چھُنہٕ کٕہٕنۍ۔ اور ژوٗرِم چھُ یِوان کہِ اختیاراتن منٛز تہِ چھُ سُہ اکیلا۔ اختیارات، ییٚمِس خۄدایَس اختیارات چھِ، سُہ چھُ تَتھ منٛز کٲمِل، مُکمل۔ خۄداے چھُ اختیاراتن منٛز کٲمِل۔ یہِ چھُ اَسہِ سَمجھُن کہِ خۄدایَن یِم چیٖز حلال کٔرۍ، تِم چھِ حلال۔ خۄدایَن یِم چیٖز حرام کٔرۍ، تِم چھِ حرام۔ تَتھ منٛز ہیٚکہِ، تَتھ چھُنہٕ کٲنٛسہِ ہُنٛد دخل۔ کٲنٛسہِ چھُنہٕ اختیار کہِ سُہ ہیٚکہِ حرام چیٖزس حلال کٔرِتھ اور حلال چیٖزس حرام کٔرِتھ۔ اختیاراتن منٛز تہِ چھُ سُہ وٲحِد۔ آ، یِم ژور چیٖز چھِ اَسہِ سمجھِنۍ۔ یَتھ منٛز چھُ اَمیُک درس، گۄڈٕنیُک، خۄداے چھُ ذات لحاظ تہِ اکھ، اور دوٚیِم صفات لحاظ تہِ چھُ سُہ اکھ، اور ترٛیٚیِم حقوٗق لحاظ تہِ چھُ سُہ اکھ، اور اختیارات لحاظ تہِ چھُ سُہ اکھ، تنہا۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق۔ وما علینا الا البلاغ۔